حوالے سے آپ بتائیے۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اَسہِ ہسا لوٚگ میچ اوس اَسہِ شہرس سۭتۍ، اَسہِ آے فیٖلڈٕز۔ تَمہِ پتہٕ ٲسۍ أسۍ لوٚگ گِنٛدُن، أسۍ ٲسۍ پٕلیر پَرٕ، باقٕے پٕلیر گٔے أسۍ گرٕ وردی اَننہِ۔ تَمہِ مٔزیٖد ٲسۍ أسۍ سَتَے لٔڑکہٕ گِنٛدان تَتٮ۪ن تہٕ یہِ آو بولِنٛگ کرنہِ۔ اَوَر زٕ کٔرِتھ یُتھُے آو یہِ تہٕ تَمہِ پتہٕ گوٚو یہِ آن سایڈَس پٮ۪ٹھ فیٖلڈِنٛگ کرنہِ۔ أسۍ چھِ وۄنۍ سٲری ہٮ۪وان فیٖلڈِنٛگ دِنۍ تہٕ أمِس لوٚگ یہِ کھوٚن ہیوٗ، یہِ آو بُتھِ وٲرِتھ لاینہِ۔ أسۍ چھِ پَتہٕ سٲری دَوان دَوان تہٕ أمِس لٔگۍ ہِکۍ اَکھ زٕ۔ پَتہٕ لٔج أمِس اُلٹی یِنۍ۔ تَمہِ پَتہٕ تُل یہِ یَجبیور مےٚ تہٕ اَتہِ دوٚپ ڈاکٹر، یہِ چھُ گُزریومُت۔ أمِس ٲس گَرَس منٛز بوے، بیٚیہِ مول تہٕ موج، بیٚیہِ بیٚنہِ۔ اَہَن حظ، سُہ حظ۔ اَہَن حظ، آ۔ اَہَن حظ، یَوَے گٔے مےٚ سُہ حظ، یَوَے گٔے تٔمِس ڈِلؤری۔ 9-10 دۄہ وٲتۍ أمِس تٔتھۍ حظ۔